السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ وکفی والصلاة والسلام علی النبی المصطفی نبینا محمد وآلہ وصحبہ اجمعین۔ اما بعد، قال اللہ تعالی وتبارک فی الفرقان الحمید والقرآن العظیم بعد اعوذ باللہ من الشیطان الرجیم، ولتکبروا اللہ علی ما ہداکم ولعلکم تشکرون۔ اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن سۭتۍ درود و رحمت بر ذات مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب العالمین سٕنٛدِ فضل و کرمہٕ سۭتۍ سپٕدۍ مستفید، مستفیض ماہ رمضان کیو فیوض و برکاتو سۭتۍ عالم اسلامٕکۍ مسلمان۔ اللہ تعالیٰ کٔرِن سٲنۍ روزدٲری پننہِ دربارٕ قبول، امیُک فیض کٔرِن اسہِ دُنیا و آخرتس اندر عطا۔ اسہِ چھِ وۄنۍ ماہ رمضان کیو سعادتو پتہٕ اسلٲمی طور اکھ خوشی اکھ، یتھ أسۍ ونان چھِ عید الفطر، یۄس اسہِ پٮ۪ٹھ قریب چھِ وُنہِ سایہِ کرن واجِنۍ۔ اللہ تعالیٰ کٔرِن عالم اسلامس خوشیو سۭتۍ مالا مال۔ مگر یتھ عیٖز پٮ۪ٹھ چھِ تمام مسلمان بلا لحاظ مسلک و جماعت یِہوٚے پیغام کہِ ییٚتہِ تِم پننِس عیالس چھِ یتھ عیٖز پٮ۪ٹھ یاد تھاوان، تتہِ پزن تِمن ڈِزٔرو وان، ڈِپٮ۪نڈنٹ وان، یِم زِ محتاج چھِ، تِہُنٛد تہِ پزِ تِمن خیال تھاوُن۔ کیازِ اسہِ چھِ أکِس اکھ سۭتۍ ہمدردی، اخوت، بھائی چارٕ جاری و ساری تھاوٕنۍ اسلٲمی تعلیٖماتن اندر۔ سُہ چھُنہٕ کامل مومن یُس پانہٕ یٔڈ بٔرِتھ کھیٚیہِ، تٔمۍ سٕنٛدۍ ہمسایہِ آسن، اللہ بچٲیِن، فاقہٕ کشی ہٕنٛدۍ شکار۔ لہذا چھِ أسۍ وٕنکیٚنس تۄہہِ برونٛہہ کنہِ صدائے حق لٲزبل کہِ طرفہٕ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ یہِ پیغام واتناونٕچ کوٗشش کران، تاکہِ تُہۍ کٔرِوُکھ پننہِ خوشی اندر تِم سٲری اصحاب شریٖک، یِم زن وٕنکیٚنس کُنہِ وجہ چھِنہٕ خوشی حٲصِل کرنس اندر ممکناتن منٛز پنٕنۍ لحظات و لمحات لبان کینٛہہ۔ تۄہہِ پٮ۪ٹھ، اسہِ پٮ۪ٹھ، سارنٕے مسلمانن پٮ۪ٹھ چھُ یہِ حق بنان کہِ أسۍ کرو اللہ تعالیٰ سٕنٛدٮ۪ن نعمتن ہُنٛد عملی شُکر۔ اکھ گوٚو کہِ زبٲنۍ تہِ کرو أسۍ بار بار الحمدللہ، الحمدللہ علی کل حال، الحمدللہ رب العالمین، الحمدللہ حمدا کثیرا طیبا مبارکا فیہ۔ مگر تتہِ چھُ اسہِ یہِ تہِ وننہٕ آمُت، وفی اموالہم حق معلوم للسائل والمحروم۔ اتھ مالس اندر چھِ تِم تہِ آسان حقدار، یِم زن پٔزۍ پٲٹھۍ أکِس انسانس نوٹسہِ منٛز چھِ آسان، مگر کینٛہہ چھِ تِم تہِ آسان، یِم زن ہِڈن چھِ آسان، یِمن متعلق قرآن مجیدن کوٚر بیان، لا یسألون الناس الحافا، یِم نہٕ لُکن نِش چھِ پنُن اتھٕ داران کینٛہہ، بلکہِ تِم چھِ پٮ۪وان تلاش کرٕنۍ۔ اسہِ پزن تِم تہِ تلاش کرٕنۍ تہٕ بیٚیہِ پزِ عملی طور شُکر گُزٲری ہُنٛد ییٚمہِ حیثیت تہِ ثبوت پیش کرُن کہِ اما عائشہ رضی اللہ تعالیٰ عنہا سٕنٛدِ روایتہٕ سُہ مشہوٗر حدیث مبارک، ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم ہن آو سوال کرنہٕ، ای الاعمال احب الی اللہ، کۄس عمل چھِ یا کۄم اعمال چھِ اللہ تعالیٰ ہس نِش محبوب؟ تِمو فرمو، ادومها و ان قل، تِم اعمال یِمن منٛز دوام آسہِ، یِمن منٛز ہمیشگی آسہِ۔ ماہ رمضانُک یہِ عظیٖم ماحول جٲری و سٲری تھاونہٕ خٲطرٕ چھِ اسہِ سارنٕے مُسلمانن پٮ۪ٹھ ذمہٕ دٲری۔ أسۍ گژھو نہٕ شوالُک ژٔنٛدٕر نیرنہٕ پتہٕ نمازن نِش دوٗر گژھٕنۍ، تلاوت نِش دوٗر گژھٕنۍ، صدقہٕ خیرات نِش دوٗر گژھٕنۍ۔ أسۍ گژھو نہٕ اخلاق نِش دوٗرٕنۍ، أسۍ گژھو نہٕ عظمتِ کردار نِش دوٗرٕنۍ، بلکہِ گژھو أسۍ اتھ سلسلس اندر اتھ کردارس واریاہ زیادٕ مستحکم کرنٕچ کوٗشش کرٕنۍ، کیازِ یہِ چھُ اکھ ٹریننگ کورس آسان۔ امہِ پتہٕ چھُ سُے مُلٲزِم کامیاب یُس پننہِ ٹریننگ پٮ۪ٹھ مکمل عمل پیرا سپدِ۔ مُسلمانن چھُ ؤریس اندر اکھ رٮ۪تھ یہِ کورس دِنہٕ آمُت، تاکہِ یہِ گُزارِ باقٕے 11 رٮ۪تھ یِموٕے آدابو، یِموٕے اخلاقو، یِموٕے تقاضو، یِم تقاضہٕ أمِس ماہ رمضانس اندر چھِ آسان۔ اتھ سۭتۍ سۭتۍ چھِ یتھ عیٖز پٮ۪ٹھ یا باقٕے عیٖزن پٮ۪ٹھ، یِم زن عید الاضحیٰ چھِ اسہِ، یتھ منٛز أسۍ ترٛٮ۪ن دۄہن، ژورن دۄہن چھِ خوشی ہُنٛد اظہار کران، یتھ اندر تہِ چھِ أسۍ شُکرانٕچ یہِ نیت کران کہِ اللہ تعالیٰ ہن دیُت اسہِ ماہ رمضانس اندر روزدر روزنُک توفیق۔ امہِ پتہٕ چھِ اسلامی تعلیٖم اسہِ، ییٚلہِ تُہۍ أکِس اکھ سمکھِو، تمہِ پتہٕ ٲسۍزیو مبارک بٲدی پیش کران۔ أسۍ چھِ تۄہہِ پننہِ طرفہٕ تہِ، صدائے حق لٲزبل کہِ طرفہٕ تہِ، ضلع اسلام آباد کٮ۪ن تمام مُسلمانن ہٕنٛدِ طرفہٕ تہِ تقبل اللہ منا ومنکم پیش کران۔ اللہ تعالیٰ کٔرِن سٲنۍ روزدٲری تہِ، تُہنٛز روزدٲری تہِ، سٲنۍ صدقہٕ خیرات تہِ، تُہنٛد صدقہٕ خیرات تہِ۔ اللہ تعالیٰ کٔرِن تُہُنٛد زکوٰۃ تہِ، سون زکوٰۃ تہِ۔ رب کٔرِن تُہُنٛد نوافل، سٲنۍ نوافل تہِ، تُہُنٛد قیام اللیل، سون قیام اللیل تہِ، تُہُنٛد دعا، سٲنۍ دعا تہِ کٔرِن پننہِ بارگاہہِ اندر قبول۔ بیٚیہِ کٔرِن عملی طور عالمِ اسلامس خوشی عطا، غمو ہمو نِش کٔرنو اللہ تعالیٰ ہمیشہ محفوظ و مامون۔ اللہ تعالیٰ کٔرنو دیٖن و دُنیا آباد۔ دُعاہن منٛز تھٲیزیو یاد، یِم تہِ دیٖنٕچ خدمت آسن کران، ڈائریکٹلی اور انڈائریکٹلی، چاہے تِم پننیو تقاریرو سۭتۍ، خطبہو سۭتۍ، یا یِم چیٖز لُکن تام واتناونس اندر بطورِ چینل چھِ وٕنکیٚنس یِم خدمت انجام دِوان، یِمن صرف غرض چھُ کہِ یہِ حقٕچ کتھ گٔژھ واتٕنۍ اطراف و اکنافن تام۔ لأن يهدي الله بك رجلا واحدا خير لك من حمر النعم۔ اگر تُہنٛدِ ذٔریعہٕ أکسٕے تہِ ہدایت گژھِ، یہِ چھُ سۄرخ ووٗنٛٹو کھۄتہٕ بہتر۔ یی چھُ ونن وٲلِس تہِ غرض، یی چھُ یہِ پبلش کرن والٮ۪ن تہِ، یہِ وایڈ کرن والٮ۪ن تہِ، یہِ وائرل کرن والٮ۪ن تہِ غرض۔ یِمن چھُنہٕ ذٲتی طور اتھ معاملس اندر کانٛہہ لالچ۔ اللہ تعالیٰ کٔرِن اسہِ سارنٕے دیٖن کٮ۪ن خدامن اندر شامل، بیٚیہِ کٔرِن اللہ تعالیٰ عالمِ اسلامٕکۍ یِم حالات وٕنکیٚنس چھِ، تِمن اندر کٔرِن پنٕنۍ تائید، پنٕنۍ نصرت کٔرِن عطا ربِ کائنات، تہٕ اسہِ کٔرِن عملی طور عیٖز ہٕنٛزِ خوشی سۭتۍ اللہ تعالیٰ مالا مال۔ عالمِ اسلامس کٔرِن اللہ تعالیٰ پنٕنۍ تائید، نصرت، کامیٲبی تہٕ کامرٲنی عطا۔ یِم کوتٲہی آسن بتقاضۂ بشر روٗزمٕژ، تِمن کٔرِن درگُدر پروردگار۔ أقول قولي هذا، أستغفر الله لي ولكم سائر المسلمين، والسلام عليكم ورحمة الله وبركاته.